سانٮ۪ن گرن اندر رو دیٖنس مقام ہے ہے۔ قرآن بے دخل گوٚو، سنتن چھِ پام ہے ہے۔ سانٮ۪ن گرن منٛز چھِنہٕ کتاب و سنت کٮ۪ن اصوٗلن پٮ۪ٹھ عمل۔ أسۍ چھِ نکاح کران، اَسہِ چھُ تصور یُتُے، اَسہِ اَنہِ وۄپر کوٗر، أمِس چھِ کٲم کرٕنۍ، گٲو وٕچھُن، زٔمیٖنس پٮ۪ٹھ گژھُن، گاسہٕ سارُن، گرِچ کٲم، أنٛدرِم نیٚبرِم سٲرٕے کٲم أمِسٕے۔ مرد چھُ پشہِ پٮ۪ٹھ شیٖنٕے تراوان، دپان، بہٕ چھُس وۄنۍ آزاد، مےٚ کیٛاہ کرُن چھُ؟ سورُے چھُ أمِسٕے کرُن۔ یی چھا نکاح؟ اے بایا، یہِ نا چھُنہٕ نکاح، یہِ نا چھُنہٕ نکاح کیو مقاصدو اندر۔ کوٗر ہا گژھِ کٲم کرٕنۍ، پوٚز چھُ، اتھ چھُنہٕ کانٛہہ حرج۔ اور کورِ تہِ چھُنہٕ کانٛہہ عیب اگر سۄ پننِس گرس منٛز کٲم کرِ۔ مگر نکاح نا چھُنہٕ یُتُے یہِ ژےٚ سمجھمُت چھُتھ۔ نکاح چھُنہٕ یی، یہِ چانیو گرِکیو سمجھمُت چھُ۔ سانٮ۪ن گرن اندر رو دیٖنس مقام ہے ہے۔ قرآن بے دخل گوٚو، سنتن چھِ پام ہے ہے۔ از کیٛازِ سانٮ۪ن گرن منٛز یِم مسلہٕ مسٲیِل؟ اتھ چھُ وجہ۔ اتھ چھُ وجہ۔ مٲلِس تہِ فِکِر بدلٕے، ماجن تہِ فِکِر بدلٕے۔ ییٚتہِ نہ چھُ مول دیٖندار، نہ چھِ موج دیٖندار۔ اوے چھُنہ تنازٕ بنان، اوے چھِ فتنہٕ بنان، اوے چھِ فساد بنان۔ اگر مول آسہِ دیٖندار، موج آسہِ دیٖندار، گرس منٛز آسہِ دیٖنی تربیت، گرٕ وٲلِس آسہِ دیٖنی تربیت، لڑٲے گژھیا؟ تنازٕ گژھیا؟ فساد گژھیا؟ دیٖندار لڑکہٕ چھُ زانان، یہِ گرٕ واجِنۍ چھِ حجہِ لڑکہٕ نِش پٲدٕ کٔرمٕژ پروردگارن، أمِس اندر چھُ حجر فطرتی طور۔ یہِ گرٕ وول گژھِ أمِس حجرسٕے فٲیدٕ۔ دیٖندار مرد چھُ زانان، خاتوٗن چھِ صنفِ نازُک، أمِس چھُ دٮ۪مٲغی سطح مردٕ سٕنٛدِ کھۄتہٕ کمزور۔ یہِ ہیٚکہِ بعض اوقاتن تِژھ کانٛہہ حرکت کٔرِتھ، مرد یی شرارتس لاینہٕ۔ مرد ہیٚکہِ شرارتس تہِ لاینہٕ یِتھ أمۍ سٕنٛدیو حرکتو سۭتۍ، مگر تَمیُک مطلب گوٚو نہٕ یہِ کینٛہہ، یہِ دِیہِ أمِس مار پیٖٹ، یہِ کرِ جھگڑٕ أمِس سۭتۍ، یہِ ستایہِ أمِس، یہِ کرِ ظُلم أمِس پٮ۪ٹھ۔ نہ، نہ۔ دیٖندار مرد چھُ یِم چیٖز زانان، اوے چھِ دیٖنی تربیت ضروٗرت۔ ییٚلہِ گرن اندر دیٖنی تربیت آسہِ، گرن منٛز بنہِ نہٕ مسلہٕ۔ سانٮ۪ن گرن منٛز چھُ از مسلہٕ بننُک بوٚڑ وجہ یِہوٚے، مالٮ۪ن تہِ فِکِر بدلٕے، ماجن تہِ فِکِر بدلٕے۔ ہیٚچھناوِ کُس شُرٮ۪ن وۄنۍ لسنُک نظام ہے ہے۔ قرآن بے دخل گوٚو، سنتن چھِ پام ہے ہے۔ یس مسلمس صحابی شُبہن تھوٕنۍ أچھن تل، فلمی ستار وقتٕکۍ تٔمۍ سٕنٛدۍ امام ہے ہے۔ فلمی ستار وقتٕکۍ تٔمۍ سٕنٛدۍ امام ہے ہے۔